آز چھُ موضوع أتھۍ اورادِ فتحیس پٮ۪ٹھ، یہِ کِتھ پٲٹھۍ آیہِ عطا کرنہٕ کٔشیٖرِ ہٕنٛدِس قومس۔ دُنیاہس منٛز کیازِ چھِ پران أسی یوت یہِ صُبحٲے؟ پتہٕ چھِ أسۍ یہِ، أڑۍ چھِ ونان لۄتی پٔرِو، أڑۍ چھِ ونان بڑِ پٔرِو، یہِ کرو أسۍ بیٚیِس جمعس پٮ۪ٹھ یہِ مسلہٕ حل۔ بہرحال گۄڈٕنٮ۪تھ سمجھو۔ ییٚلہِ امیر کبیر میر سید علی ہمدانی رحمۃ اللہ تعالیٰ علیہ، یُس تۄہہِ اوترٕ واقعہ بوٗز، 7 ؤرین کوٚر چِلہٕ۔ 7 وُہٕرۍ آو پتہٕ تِمن اکھ خِرقہٕ دِنہٕ، اکھ پلو دِنہٕ، تہٕ بیٚیہِ آو 7 وُہٕرۍ اکھ اعلیٰ قٕسمُک کھٮ۪ن چٮ۪ن دِنہٕ۔ 7 وُہٕرۍ چھِ ونان امیر کبیر، مےٚ ہسا کھیوٚو اصل کھٮ۪ن چٮ۪ن 7 وُہٕرۍ۔ نوٚو پلو لوگُم 7 وُہٕرۍ۔ تتھ نٔیِس پلوس متعلق چھُ پتہٕ امیر کبیر فرماوان، دپان، امہِ اور چھُ مےٚ زندگی بھر صرف پتہٕ یِہوٚے اکھ پلو لوگمُت یُس مےٚ سوٗز ہدیتن جناب محمد رسول اللہ۔ دپان، مےٚ کیٛاہ ٲس کٔرمٕژ کٲم، اتھ اوس مےٚ اکھ پلو اکھ لوگمُت پٮ۪ٹھٕ بیٚیہِ، پتہٕ ییٚتھس ییٚتھس یہِ رٔنہِ ہا، ییٚتھس ییٚتھس یہِ ژھیٚنہِ ہا، تتھ تتھ جایہِ اوسُس پیوند کران۔ تتھ تتھ جایہِ اوسُس پیوند کران۔ چھُ امیر کبیر فرماوان۔ دپان، تتھ جایہِ پیوند کٔرِتھ پوٗرٕ زندگی بھر لوگُم سُے اکھ پلو تہٕ کٔرِم زندگی یِم دُنیہٕکۍ سیر ترٛیٚیہِ لٹہِ، یتھ پننہِ عمرِ مبارکس منٛز ترٛیٚیہِ لٹہِ پھیوٗرُس سٲرسٕے دُنیاہس، سُہ ووٚن مےٚ تۄہہِ پتہٕ، شہر پتہٕ شہر، گام پتہٕ گام تہٕ گرٕ پتہٕ گرٕ۔ امیر کبیر علیہ رحمہ چھِ أتھۍ مشقتس منٛز، أتھۍ محنتس منٛز۔ گۄڈٕنیتھ بوٗزِو ذِکرِ ہٕنٛز فضیلت، قرآن مجید۔ اورادِ فتحیہ چھِ ذکر اللہ۔ اتھ منٛز چھُ سبحان اللہ، اتھ منٛز چھُ الحمدللہ، اتھ منٛز چھُ اللہ اکبر، اتھ منٛز چھُ آیت الکرسی، اتھ منٛز چھُ لا الہ الا اللہ پٮ۪ٹھ ہور تام صرف خداے سٕنٛدِ صفات، پتہٕ چھُس درود و سلام، پتہٕ چھُس دعا تہِ۔ امِچ اگر اکھ اکھ مثال تُل، بہٕ وَنہٕ لا الہ الا اللہ الملک الجبار۔ اگر یُتُے وَنہِ انسان، اکھ جملہٕ لگٮ۪س أتھۍ۔ لا الہ الا اللہ الواحد القہار، اتھ تہِ لگٮ۪س اکھ جملہٕ۔ یِتھے پٲٹھۍ ییٖتیٛاہ تہِ نۄقطہٕ، ییٖتیٛاہ تہِ ذِکرِ ہٕنٛدۍ یِم بند اورادِ فتحس منٛز چھِ، ہر کُنِچ فضیلت چھِ الگ الگ، ہر کُنِچ فضیلت چھِ واریاہ زیادٕ۔ یُس نہٕ انسان سٕنٛدِس احاطس منٛز یِیہِ، تِکیٛازِ یہِ چھُ خداے سٕنٛدٮ۪ن تسبیحاتن، خداے سٕنٛدٮ۪ن تعریفاتن ہٕنٛز شان کرٕنۍ بیان۔ یہ کسی بندے کے بس کی بات نہیں ہے۔ البتہ پننہِ طور سمجھو أسۍ گۄڈٕ ذِکرِ ہٕنٛز فضیلت قرآن مجید سۭتۍ۔ قرآن چھُ فرمان، یۄس مےٚ آیت مبارکہ پٔر، اللہ تعالیٰ چھُ فرمان، بسم اللہ الرحمن الرحیم۔ ومن أظلم ممن منع مساجد الله أن يذكر فيها اسمه وسعى في خرابها۔ اللہ تعالیٰ چھُ ونان، اور تٔمِس نفرٕ سٕنٛدِ کھۄتہٕ بوٚڑ ظٲلِم کُس آسہِ؟ سورہ بقرہ، آیت نمبر 114۔ اللہ تعالیٰ چھُ فرماوان، تٔمِس نفرٕ سٕنٛدِ کھۄتہٕ ظٲلِم کُس آسہِ؟ توجہ، یہِ چھُ وَنان خداے، ظٲلِم سُنٛد مودی چھُنہٕ اَتہِ ظٲلِم۔ وٕچھِو، خداے ییٚمِس ظٲلِم آسہِ، سُے چھُ ظٲلِم۔ أسۍ چھِ پننہِ طور وَنان، ظٲلِم حُکمرانَس ظٲلِم۔ یُس اَسہِ پٮ۪ٹھ ظُلُم کَرِ، لایہِ، تنگ کَرِ، پَنُن وراثت کھیٚیہِ یا پَنُن سون حق کھیٚیہِ، أسۍ چھِ وَنان، ہے، یہِ چھُ ظٲلِم۔ یہِ چھُ، مگر بوٗزِو، قرآنِ مجیٖد کَس چھُ وَنان ظٲلِم؟ ممن منع مساجد اللہ، ییٚمۍ لوٗکھ رُکٲے، ییٚمۍ لوٗکن پابندی کٔر، ییٚمۍ لوٗکن دباو ترٛوو، ییٚمۍ لوٗکھ ستٲے کمہِ نِش اے خدایا، ان یذکر فیہا اسمہ وسعی فی خرابہا، ییٚمۍ دُنیہٕکۍ لوٗکھ، ییٚمۍ ذِکر کرن وٲلۍ مسجد منٛز ذِکر کرنہٕ نِش رُکٲے، یہِ چھُ ساروی کھۄتہٕ بوٚڑ ظٲلِم۔ ییٚمۍ خداے سٕنٛدٮ۪ن مسجدن منٛز لوٗکھ ذِکر کرنہٕ نِش رُکٲے، خداوندِ قدوس ونان، ومن اظلم، أمۍ سٕنٛدِ کھۄتہٕ بوٚڑ ظٲلِم چھُنہٕ کٕہٕنۍ۔ أمۍ سٕنٛدِ کھۄتہٕ بوٚڑ ظٲلِم چھُنہٕ کٕہٕنۍ۔ یہِ چھُ وَنان ذاتِ پاکہِ حضرتِ اللہ جل شانہ۔ کٔمۍ سٕنٛدِ کھۄتہٕ؟ یُس ذِکرِ خداے کرنہٕ نِش مسجدن منٛز لوٗکن رُکاے۔ گٔے اکھ کتھ، پتہٕ ونان خداے، دپان، وسعی فی خرابہا۔ أمۍ سُنٛد یِم لوٗکھ ذِکرِ خداے نِش رُکاوٕنۍ، ذِکرِ خداے نہٕ مسجدن منٛز کرنہٕ دِنہِ کینٛہہ۔ أمۍ سُنٛد مقصد چھُ یہِ کرِ خداے سٕنٛدٮ۪ن مسجدن ویران۔ الغرض، أمۍ سُنٛد مقصدٕے چھُ، اگر نہٕ مسجدن منٛز ذِکرِ خۄداے کرنہٕ یی، اگر مسجدن منٛز ذِکرِ خۄداے بنٛد کرو، خۄداے ونان اورے ٲسۍ دپان، "وسعى في خرابها"، یا چھُ تُہنٛزِ مسجد شریفس یژھان خراب کرُن۔ اللہ اکبر۔ پتہٕ کیٛاہ ونان خۄداے؟ "أولئك ما كان لهم أن يدخلوها إلا الخائفين"۔ دپان مگر أمِس نہ پزِ نہٕ مسجد منٛز یِم لوٗکھ ذِکرِ خۄداے کرنہٕ نِش رُکاوٕنۍ کینٛہہ، بلکہِ أمِس پزِ مسجد منٛز کھوٗژۍ کھوٗژۍ گژھُن دٲخل تہٕ اتہِ کرٕنۍ خۄداے سٕنٛز یاد۔ گٔے اکھ کتھ؟ "لهم في الدنيا خزي ولهم في الآخرة عذاب عظيم"۔ ییٚمۍ نفرن لوٗکھ خۄداے سُنٛد ذِکر کرنہٕ نِش لوٗکھ رُکٲے مسجدن منٛز، ییٚمۍ مسجدن منٛز ذِکرِ خۄداے ختم کٔر، ییٚمۍ مسجدن منٛز خۄداے سٕنٛز یاد ختم ژھٕنۍ کٔرِتھ، ییٚمۍ نہٕ لوٗکن خۄداے سٕنٛز یاد مسجدن منٛز کرنہٕ دِژ کینٛہہ، خۄداے ونان، دپان، "لهم في الدنيا خزي"، أمِس خٲطرٕ چھُ دُنیاہس منٛز مُصیبت بیٚیہِ رُسوٲیی، "ولهم في الآخرة عذاب عظيم"، قیامتُک دۄہ تہٕ ٲخرتس منٛز چھُ أمۍ سٕے خٲطرٕ ساروی کھۄتہٕ بوٚڑ عذاب۔ کُس چھُ ونان؟ حضرت اللہ جل شانہ۔ گویا اللہ تعالیٰ سٕنٛدِ وننُک مُدعا تہٕ مقصد چھُ یہِ زِ یُس تۄہہِ ذِکرِ خۄدا نِش رُکایہِ، یُس تۄہہِ پابندی لاگہِ میٲنۍ یاد کرنہٕ نِش، یُس تۄہہِ خۄداے سٕنٛز ذِکر کرنہٕ نِش دَپہِ، مسا کٔرِو خۄداے سٕنٛز یاد کینٛہہ۔ حضرت اللہ چھُ فرماوان، دپان چھُ، یہِ سمجھو، یہِ نفر چھُ دُنیاہس منٛز تہِ رُسوا، ٲخرتس منٛز تہِ چھُ أمِس ساروی کھۄتہٕ بوٚڑ عذاب۔ اتھس چھُ لفظ گوٚمُت استعمال سورہ بقرہس منٛز، عذاب عظیم۔ شاباش، عذاب عظیم۔ گوٚو، خۄداے چھُ ییٖتِس بٔڑِس دُنیاہس ونان، "الدنيا متاع قليل"۔ یہِ دُنیا قلیل ہے، یہِ دُنیا چھُ لۄکُٹ۔ یوٗتاہ تۄہہِ سیٚکہِ آسٕرۍ دانہٕ، سیٚکہِ دانہٕ أکِس پلیٹس نِش باسہِ، خۄدایس چھُ یہِ دُنیا امہِ کھۄتہٕ تہِ لۄکُٹ باسان۔ گوٚو ٹھیٖک؟ مگر ییٚتھس چھُ ونان، "ولهم عذاب عظيم"۔ أمِس خٲطرٕ چھُ یُس مسجدن منٛز ذِکرِ خۄداے تہٕ یادِ خۄداے رُکایہِ۔ تُہۍ چھِو سُے واضح الفاظ منٛز سورہ بقرہ آیت نمبر 114 ہیٚکِو تُہۍ پٔرِتھ۔ دپان چھُ یُس یہِ رُکایہِ، یہِ اعلان چھُنہٕ وۄنۍ خاص تمہِ وقتہٕ تِم ٲسۍ مشرکین مکہ خانہ کعبس منٛز خۄداے سٕنٛز یاد رُکاوان، خۄداے سٕنٛز ذِکر رُکاوان۔ مگر خۄدایَن کٔر اتھ متعلق آیت نٲزِل۔ مفسرین چھِ فرماوان، یہِ آیت گژھِ وۄنۍ ہر دورس منٛز تٔمِس انسانس پٮ۪ٹھ فٹ، یُس انسان خۄداے سٕنٛز یاد تہٕ خۄداے سٕنٛز ذِکر مسجدن منٛز رُکایہِ۔ معنی یِتھ پٲٹھۍ تِم اہلِ مکہ، یِمو خانہ کعبہ سۭتۍ ذِکرِ خۄداے کرنہٕ نِش لوٗکھ رُکٲے، یِتھ پٲٹھۍ تِہنٛدِس عذابس تہٕ تِہنٛدِس وعیدس تہٕ تِہنٛدِس اتھ رُسوٲیی پٮ۪ٹھ یہِ آیت گٔے نٲزِل۔ یہِ آیت گژھِ تا قیامت پرٛٮ۪تھ کٲنٛسہِ تٔمِس انسانس پٮ۪ٹھ فٹ، ییٚمۍ لوٗکھ رُکٲے خۄداے سٕنٛدِ بنٛدٕ مسجدِ منٛز خۄداے سٕنٛدِ یاد کرنہٕ نِش۔ اللہ پاک دِیِن أمِس نجات۔ گوٚو، ذِکرِ خۄداے یۄس چھےٚ، یہِ چھےٚ اکھ بٔڑ بارٕ دولت۔ اگر مسجدن منٛز ذِکرِ خۄداے آسہِ چلان، یہِ گژھِ نہٕ رُکاونٕچ کوٗشِش کرٕنۍ کینٛہہ، بلکہِ اتھس گژھِ اتھ ذِکرِ منٛز گژھُن شٲمِل۔ اتھس گژھِ اتھ ذِکرِ منٛز گژھُن۔ اگر نہٕ شٲمِل تہِ گژھو، اگر نہٕ شٲمِل تہِ گژھو، مگر یہِ پزِ ونُن، ہے، یہِ کٔرِو سا بنٛد، اورادِ شریف مہٕ پٔرِوٕے یا کانٛہہ تہِ ذِکر آسہِ چلان، سبحان اللہ، الحمدللہ، درود شریف، یۄس تہِ ذِکر کرنہٕ آسہِ یِوان مسجد شریفس منٛز، گوٚو تمہِ نِش گژھِ بچُن۔ اتھ متعلق چھُ بڑٕ سخت عذاب، اتھ متعلق چھُ بڑٕ سخت عذاب گوٚمُت بیان قرآن مجیدس منٛز۔ اللہ پاک دِیِن یِتھ کرتوٗتو تہٕ یِتھیو کامیو نِش اسہِ نجات۔ تہٕ وۄنۍ چھُس بہٕ ونان اورادِ فاتحہ۔ یہِ چھِ اول تا ٲخر ذِکرِ حضرت اللہ جل شانہ۔ امیر کبیر میر سید الحمدانی رحمت اللہ تعالیٰ علیہ۔ مختصر تعارف بوٗزِو وۄنۍ امہِ اورادِ فاتحہ کِتھ پٲٹھۍ آیہِ جمع کرنہٕ، اسہِ کٲشرٮ۪ن کِتھ کِتھ پٲٹھۍ آیہِ عطا کرنہٕ؟ دپان حضرت امیر کبیر میر سید علی ہمدانی رحمت اللہ تعالیٰ علیہ، أمِس اوس اکھ مرید آسان سۭتۍ سۭتۍ، ییٚمۍ لیچھمٕژ چھےٚ کتاب خلاصۃ المناقب۔ شاباش، کۄس کتاب چھےٚ لیچھمٕژ؟ خلاصۃ المناقب۔ یہِ چھےٚ تٔمۍ نفرن لیچھمٕژ یُس امیر کبیرس گۄڈٕ پٮ۪ٹھے اوس یِمن دُنیہکٮ۪ن تمام مُلکن منٛز سۭتۍ سۭتۍ آسان۔ ییٚتھس تہِ کانٛہہ واقعہ پیش آو، سُہ واقعہ کوٚر أمۍ خلاصۃ المناقب وٲلۍ پننِس تواریخس منٛز درج۔ یہِ روٗدُس سۭتۍ سۭتۍ امیر کبیر میر سید علی ہمدانی رحمت اللہ تعالیٰ علیہ۔ امہِ پتہٕ لیکھان امیر کبیر کران یہِ واقعہ پانے بیان، دپان بہٕ گوٚوُس زیارت بیت اللہ کرنہِ، مےٚ اوس بٔہِم چکر یہِ۔ کٔژِم؟ بٔہِم چکر اوس امیر کبیرس خانہ کعبہ زیارت کرنہٕ خٲطرٕ۔ تہٕ کٔشیٖرِ منٛز اوس درٛامُت دوٚیِم چکر کٔرِتھ۔ ییٚتہِ ٲسِن زٕ چکر دِتمٕتۍ، یتھ مُلکس منٛز، یتھ سٲنِس یتھ وادی منٛز اوس دۄیہِ لٹہِ آمُت، پتہٕ اوس بیٚیہِ گوٚمُت زیارت بیت اللہ خٲطرٕ۔ امیر کبیر فرماوان وۄنۍ، دپان یُتھُے بہٕ خانہ کعبہ زیارت کرنہِ گوٚوُس، یُتھُے بہٕ خانہ کعبس نِش ووتُس، خانہ کعبس نِش وٲتِتھ ترٛوو مےٚ آرام مسجد حرامس منٛز۔ مےٚ اوس اوراد فتیحہ 1400 ولی خداین نِش جمع کٔرمٕژ۔ اوٚتتھس تام اتھ زیارت بیت اللہ تہِ بٔہِم چکر اوس امیر کبیرس۔ دپان بٔہمِس چکرس تام اوس مےٚ 1400 ولی خداین نِش اوراد جمع کٔرمٕژ، مگر بہٕ اوسُس سونٛچان اتھ کیٛاہ تھاوو ناو۔ یہِ چھِ اوراد فتیحہ، اتھ کیٛاہ تھاوو ناو؟ کتھ کٔرِو بڑِ بڑِ۔ امیر کبیر فرمان، بہٕ چھُس یِہوٚے خیال، یِہوٚے خیال تھوٚو مےٚ کالہٕ دِلہِ مُبارکس منٛز، أتھۍ رٲژ منٛز گوٚو مےٚ جلوٕ گر خوابس منٛز محمد رسول اللہ صلی اللہ علیہ وسلم۔ کتھس؟ مکہس منٛز مسجد حرامس منٛز۔ دپان یُتھُے مےٚ جلوٕ گر گوٚو حضور رحمت للعالمین صلی اللہ تعالیٰ علیہ وسلم، دپان حضور چھِ أتھی، یِمو لوٚگ مےٚ کُن، یِم لٔگۍ مےٚ کُن یِنہِ، بہٕ گوٚوُس ادبن تہٕ احترامن کھڑا۔ کائناتٕکۍ تاجدار صلی اللہ تعالیٰ علیہ وسلم اوس یِتھ پٲٹھۍ تھوٚومُت پنُن دستِ مبارک، یا بیٚیہِ وِزِ اوس پنُن دستِ مبارک رحمت للعالمین صلی اللہ تعالیٰ علیہ وسلم، یِمو کوٚڑ یہِ دستِ مبارک نٮ۪بر، تہٕ دستِ پاکس کٮ۪تھ ٲس یِمن اکھ کتاب، یِہے کتاب دوٚپُکھ، خذ هذه الفتیحة، رٹھ سا، یہِ چھے فتیحہ۔ دپان امیر کبیر، مےٚ یُتھُے یہِ کتاب رٔٹ، مےٚ لٲگۍ اتھ ورق پھِرٕنۍ۔ قسم خداے سُنٛد، یُس اوراد تہٕ یِم وظٲیف مےٚ 1400 ولی خداین نِش جمع کٔرۍ، تِم سٲری ٲسۍ اتھ کتابہِ منٛز موجود، یۄس مےٚ کتاب ٲس پانس نِش جمع تھٲومٕژ۔ حضورن پِلنٲوٕم سۄے کتاب۔ دپان لا الہ الا اللہ الملک الحق المبین پٮ۪ٹھ مشرکینس تام سلام ورٲے، اوٚتتھس تام ٲس مےٚ سلام ورٲے اوراد کٔرمٕژ جمع۔ یِہوٚے اوراد پِلنٲو مےٚ پننہِ دستِ پاکو سۭتۍ جناب محمد رسول اللہ۔ پتہٕ تھاو یاد، یہِ اوراد، یہِ ذکر کیٛاہ چھےٚ؟ اتھ پٮ۪ٹھ پیوٚم اکھ حدیث پاک یاد۔ ییٚلہِ اوراد آسکھ پران، تیٚلہِ ٲسۍ زِ سونٛچان۔ ییٚلہِ سبحان اللہ آسکھ پران، تیٚلہِ ٲسۍ زِ سونٛچان۔ ییٚلہِ الحمدللہ آسکھ پران، تیٚلہِ ٲسۍ زِ سونٛچان۔ ییٚلہِ درود شریف آسکھ پران، تیٚلہِ ٲسۍ زِ کران یتھ حدیث پاکس پٮ۪ٹھ غور۔ اکہِ لٹہِ فرمو، آیہِ صحابی اکھ جماعت آیہِ حضور صلی اللہ علیہ وسلم، بخاری چھُ حدیث پاک، یہِ پیوم یاد، توے ییٚمہِ ساتہٕ ذکر آسہِ نا چلان، ذکر، کانٛہہ تہِ، مےٚ ووٚن گۄڈے ذکر، اوراد یۄس چھِ وۄنۍ، یہِ چھِ وۄنۍ سُہ اکھ وظیفہٕ یُس نایاب، یُس ازمومُت تہٕ پرکھومُت۔ باقٕے یِم تہِ حدیث پاکن منٛز ذکر و اذکار آسن، تِم سٲری چھِ اَسہِ پننٮ۪ن سرن ہٕنٛدۍ تاج۔ دپان حضور صلی اللہ علیہ وسلم نِش آیہِ اکھ امیر جماعت، دولت مند جماعت۔ حضورو کوٚر بیان، تۄہہِ ہا چھُو ذکر، تۄہہِ ہا چھُو اللہ تعالیٰ ہن دولت سوٗزمٕژ، رۄپیہِ چھنو سوٗزمٕژ، تُہۍ ہیٚکِو خانہ کعبُک حج کٔرِتھ، حج کرنس چھو یہِ مٔزوٗرۍ۔ گوٚو ٹھیٖک؟ طواف کٔرِو، طواف کرنس چھو یہِ مٔزوٗرۍ۔ مقام ابراہیمس نِش پٔرۍزیو زٕ رکعت، تتھ چھو یہِ مٔزوٗرۍ۔ تُہۍ کٔرۍزیو حج، تَتھ چھو یہِ موٚزوٗرۍ۔ تُہۍ کٔرۍزیو غلام آزاد، تَتھ چھو یہِ موٚزوٗرۍ۔ دَپان حضوٗر یُتھُے فرمو، یِمن دولت مندن دولت کٔرِو خرٕچ، تۄہہِ گژھِو رٲضی ذاتِ پاکہِ حضرتِ اللہ جل شانہ۔ سبحان اللہ۔ اَتہِ ٲسۍ غریٖب صحابی تہِ، یِمن نہٕ زیادٕ دولت ٲس کینٛہہ، یِمن نہٕ زیادٕ رۄپیہِ آسہٕ کینٛہہ، یِمن نہٕ زیادٕ مال و اسباب اوس کینٛہہ۔ دَپان یُتھُے امیٖرن ہُنٛد یہِ فضیلت یِمو بوٗز، یِم کرن حج تہِ، یِم کرن غلامن آزاد تہِ، یِم لگن غریٖبن بکار تہِ، یِمن دِتۍ تھٔز موٚزوٗرۍ ذاتِ پاکہِ حضرتِ اللہ جل شانہ۔ دَپان یِم غریٖب صحابی ؤتھۍ جناب محمد عربی صلی اللہ تعالیٰ علیہ وسلمس، دوٚپُس، یا رسول اللہ صلی اللہ علیہ وسلم، اَسہِ نہ حض چھُنہٕ طاقتٕے، أسۍ کرو زیارت بیت اللہ۔ یِمو تھوٚو اَسہِ خٲطرٕ مسلَے أنٛزرٲیِتھ۔ یِم سٲنۍ پٲٹھۍ غریٖب آسن، یِمن مال و اسبابٕچ تنگی آسہِ، یِم نہٕ زیارت بیت اللہ، یِم نہٕ خانہ کعبس طواف ہٮ۪کن کٔرِتھ کینٛہہ، یِم نہٕ حج تہٕ عمرہ ہٮ۪کن کٔرِتھ کینٛہہ، یِمو دوٚپُس، أسۍ نہ حض ہٮ۪کو نہٕ یِم چیٖز کٔرِتھ کینٛہہ، أسۍ ہٮ۪کو نہٕ کانٛہہ غریٖب تہِ آزاد کٔرِتھ کینٛہہ، کانٛہہ غلام تہِ ہٮ۪کو نہٕ آزاد کٔرِتھ کینٛہہ۔ اَسہِ ؤنۍ تو حض، أسۍ کیٛاہ کرو یا رسول اللہ؟ اور دیُت کائناتٕکۍ تاجدارن جواب۔ حضور صلی اللہ تعالیٰ علیہ وسلم فرموو، اے میانیو غریٖب تہٕ مفلس صحابیو، تۄہہِ اگر پرٛٮ۪تھ نمازِ پتہٕ 10 لٹن سبحان اللہ، 10 لٹن الحمدللہ، تہٕ 11 لٹن اللہ اکبر، اکہِ لٹہِ لا الہ الا اللہ وحدہ لا شریک لہ ولہ الحمد وہو علی کل شیء قدیر پٔرِو، اللہ تعالیٰ دی تۄہہِ تہِ یِمن حاجن، یِمن عمرہ کرن والٮ۪ن تہٕ یِمن مفلسن، نادارن، غریٖبن آزاد کرن والٮ۪ن برابر ثواب۔ کتھ؟ سبحان اللہ، الحمدللہ، اللہ اکبر پرنس۔ مگر اسہِ درٛاے نہٕ فرصت۔ أسۍ چھِ عدیٖم الفرصت۔ اسہِ چھَنہٕ فرصتٕے 10 لٹہِ تہِ پرٕنۍ۔ وۄنۍ ما تھاوان تِم امہِ کھۄتہٕ تہِ کم کٔرِتھ۔ تِم چھِ، مےٚ ووٚن تۄہہِ اوترٕ تہِ، دعا، ذِکر و اذکارس چھُ مُشکِلی سان لگان مِنٹ 10۔ مگر یِمن 10 مِنٹن منٛز چھُ کوٗتاہ گژھِ حٲصِل کٔرِتھ اکھ مُسلمان ببرکتِ محمد عربی صلی اللہ علیہ وسلم۔ یِتھ پٲٹھۍ بیٛاکھ اکھ مثال پیوٚم یاد۔ مسجد ییٚتہِ چھِ اکھ، یۄس مےٚ بیان کوٚر لاسٹ موضوع قدیٖم مسجدِ منٛز، زِ حضوٗرو ترٛٲو مسجدِ قُباہس پانے بُنیاد، پننہِ دستِ پاکو سۭتۍ۔ پتہٕ گٔے یِم مدیٖنٕکۍ یِم صحابی، یِمو دوٚپ، یا رسول اللہ صلی اللہ علیہ وسلم، أسۍ چھِ غریٖب۔ یِہوٚے صحابین توٚگ حٲصِل کرُن رضایہِ خدا تہٕ رضایہِ محمد عربی صلی اللہ علیہ وسلم۔ مگر اسہِ خٲطرٕ تہِ تھوٚو۔ چھُ کیٛاہ ووٚنُکھ؟ یِمو یُتھُے مسجدِ قُبا کٔر حضوٗرو تعمیٖر، یِمو صحابیو دوٚپُس، یا رسول اللہ صلی اللہ علیہ وسلم، أسۍ نہ حض ہٮ۪کو نہٕ مکہ گٔژھِتھ دۄہے۔ مدیٖنہٕ کیو صحابیو ووٚن، مکہ نہ حض ہٮ۪کو نہٕ أسۍ ییٚتہِ پٮ۪ٹھ دۄہے گٔژھِتھ کینٛہہ۔ وۄنۍ کیٛاہ کرو أسۍ؟ حضور صلی اللہ علیہ وسلم دوٚپُکھ، یُس مسجدِ قُباہس منٛز زٕ رکٲژ نماز پرِ، قسم بخدا چھُ یِمن دۄن رکٲژن اکہِ مقبوٗل عمرُک ثواب کران۔ حضرت اللہ، حضوٗرن چھُ اسہِ خٲطرٕ وتھ تھایمٕژ یلہٕ، مگر ضروٗرت چھےٚ أسۍ کیٛاہ یژھو کرُن۔ بس، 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 بس۔ تہٕ اللہ پاک دِیِن رُتُے حٲصِل کرنُک توفیٖق۔ امیر کبیرس کیٛاہ تُلنو وۄنۍ خوابس منٛز حضور صلی اللہ علیہ وسلمو؟ یِہوٚے اورادِ فاتحہ، مگر صرف ووٚننس فاتحہ۔ خذ هذه الفاتحة، رٹ سا میانہِ طرفہٕ یہِ فاتحہ۔ امیر کبیر دپان، مےٚ ٲس نہٕ اوٚتتھ تام سلام لیٚچھمٕژ کینٛہہ۔ سلام ٲس نہٕ وُنہِ اورادِ فاتحس منٛز درج کینٛہہ، أڑۍ چھِ مانان تِژٕے سلام ورٲے۔ مگر بوٗزِو سلام کتہِ۔ دپان امیر کبیر اکھ دیُتُکھ نہٕ وُنہِ پرفیکٹ ناو، مےٚ رٹ سا، یہِ چھِ فاتحہ بس۔ امیر کبیر دپان، وُنہِ تہِ تھوٚو نہٕ مےٚ اتھ ناو کِہیٖنۍ۔ دپان اتی گوٚوُس بہٕ امے ؤری، بٔہِم حج ییٚمہِ ؤری مےٚ کوٚر۔ امیر کبیر علیہ رحمہ چھُ فرماوان، دپان بٔہِم حج کٔرِتھ یُتھُے بہٕ روضہ رسولس پٮ۪ٹھ سلام کرنہِ گوٚوُس، در اقدس، در خدمت محمد عربی صلی اللہ تعالیٰ علیہ وسلم، یُتھُے مےٚ یہِ اورادِ فاتحہ چھِ اتھس کٮ۪تھ، دپان، بہٕ چھُس سلام کران عرض۔ تتہِ چھُ قدیٖم دورس منٛز یُس اورادِ فاتحس منٛز چھُنہ سلام، برابر چھِ یِمے الفاظ۔ مکہٕکۍ تہٕ مدیٖنٕکۍ لوٗکھ ییٚلہِ گژھان چھِ روضہ اطہرس پٮ۪ٹھ، تتہِ چھِ پران اہل حدیث تہِ سلام، یہِ تھٲیزیو یاد۔ تتہِ چھِ پران حنفی تہِ سلام، تتہِ چھِ پران شیعہ تہِ سلام، تتہِ چھُ ہر کانٛہہ دُنیہُک نفر یُس تہِ توٚتتھس گوٚو، سُہ چھُ تتہِ سلام پران۔ تتہِ تھس چھُنہٕ اختلاف، اختلاف چھُ یِمن گژھان اڑٮ۪ن حضراتن ییٚتھی۔ تُہۍ ہسا چھِو پران الصلاۃ والسلام علیک، زِ تُہۍ ہسا چھِو سمجھان سون یہِ سلام چھُ بذاتِ خود بوزان جناب محمد عربی صلی اللہ علیہ وسلم۔ یہِ نسا یہِ الصلاۃ والسلام علیک چھُنہٕ پرُن۔ یہِ چھُ بہرحال اکھ علمی نقطہ۔ تہٕ تِمن یہِ گژھِ تھاوُن یاد، ییٚلہِ أسۍ اتحیات چھِ پران۔ اتحیاتس منٛز کیٛاہ چھِ أسۍ پران؟ السلام علیک یا ایھا النبی۔ اتہِ کیٛاہ آو؟ السلام علیک۔ یِہوٚے اتحیات چھُ پران مدیٖنُک روزن وول تہِ، یِہوٚے اتحیات چھُ پران کٔشیٖرِ ہُنٛد روزن وول تہِ۔ اتہِ تھس کیٛاہ؟ السلام علیک۔ مۄکلیو سوالٕے۔ گوٚو یہِ دوٗر و نزدیٖکٕچ مۄکلے دٔلیٖلٕے۔ ییٚلہِ اتحیاتس نِش دوٗر و نزدیٖک چھُیی نہٕ، کُنہِ ساتہٕ کیٛازِ چھُے ژےٚ دوٗر و نزدیٖک پٮ۪وان یاد؟ ییٚتہِ تھس فرمو جناب محمد عربی صلی اللہ تعالیٰ علیہ وسلم فرمووُکھ، ییٚلہِ میون اُمتی مےٚ پٮ۪ٹھ درود پرِ، قسم بخدا چھُ مےٚ خداوندِ قدوس روحِ مبارک واپس تراوان، بہٕ چھُس أمِس پننِس درود تہٕ سلام پرن وٲلۍ اُمتیَس ونان، وعلیہ السلام ورحمۃ اللہ وبرکاتہ۔ ژےٚ پوٚرُتھ مےٚ پٮ۪ٹھ سلام، بہٕ چھُسے پران ژےٚ پٮ۪ٹھ سلام۔ حضور چھُ ونان، ییٚلہِ میون اُمتی مےٚ پٮ۪ٹھ سلام پرِ، بہٕ چھُس واپس ونان، وعلیہ السلام ورحمۃ اللہ وبرکاتہ۔ تہٕ بہرحال، اتہِ تھس کرو نہٕ یہِ زیادٕ بحث کینٛہہ۔ تہٕ امیر کبیر چھُ ونان، مےٚ ہسا لٲج سلام پرٕنۍ۔ سلام پرنسٕے سۭتۍ گوٚوُس بہٕ محوِ استراحت، مےٚ آو یِہوٚے چکر ہیوٗ۔ بہٕ بیوٗٹھُس أتی پتھر، یُتھُے پتھر بیوٗٹھُس، أتھۍ سۭتۍ لوٚگ مےٚ آرام کرُن۔ امیر کبیر فرماوان، دپان، أتھۍ آرامس منٛز گوٚو مےٚ بیٚیہِ جلوٕ گر محمد رسول اللہ۔ مگر اتہِ نہٕ وۄنۍ محمد رسول اللہ صلی اللہ علیہ وسلم یوت کینٛہہ۔ دپان امیر کبیر یُتھُے مےٚ دیٖدار کوٚر حضور صلی اللہ علیہ وسلمن ہُنٛد، حضور پِلنو مےٚ بیٚیہِ یِہوٚے کِتاب، دوٚپُکھ، خذ هذه اوراد الفتیحہ، یتھ کِتابہِ تھاو وۄنۍ أزکہِ پٮ۪ٹھ ناو اوراد فتیحہ۔ وٕچھِو امیر کبیر کیٛاہ فرماوان پتہٕ۔ دپان، اتہِ تھس نسا پِلنو نہٕ مےٚ یہِ ڈائریکٹ حضور صلی اللہ علیہ وسلم کینٛہہ۔ یہِ أنۍ أکۍ لۄکٕٹۍ بچن مےٚ نِش تہٕ دِژنم خوابس منٛز۔ دپان، سۭتی نِیَن بیٚیہِ واپس۔ أمۍ لۄکٕٹۍ بچن نی بیٚیہِ یہِ اوراد واپس، دوٚپُن، بیٚیہِ نِمے بہٕ یہِ در خدمت محمد عربی صلی اللہ علیہ وسلم۔ تِمن چھُ اتھ بیٚیہِ کیٛاہ تام رلاوُن۔ تِمن چھُ اتھ اورادس منٛز بیٚیہِ کیٛاہ تام رلاوُن۔ امیر کبیر دپان، بیٚیہِ یُتھُے أمۍ بچن یہِ نی، أمۍ نی یہِ واپس، منٛز گوٚو کینٛہہ ٹایم، أمۍ أنۍ اوراد شریف واپس۔ اتہِ آسہٕ وۄنۍ پننہِ دستِ پاکو سۭتۍ صدا سلام لیچھمٕژ اتھ اوراد فتیحس منٛز جناب محمد رسول اللہ۔ الصلاة والسلام علیک یا رسول اللہ، الصلاة والسلام علیک یا حبیب اللہ، الصلاة والسلام علیک یا خلیل اللہ، الصلاة والسلام علیک یا نبی اللہ، الصلاة والسلام علیک یا صفی اللہ، الصلاة والسلام علیک یا خیر خلق اللہ، الصلاة والسلام علیک یا من اختارہ اللہ، الصلاة والسلام علیک یا من ارسلہ اللہ، الصلاة والسلام علیک یا من زینہ اللہ، الصلاة والسلام علیک یا من شرفہ اللہ، الصلاة والسلام علیک یا من کرمہ اللہ، الصلاة والسلام علیک یا من عظمہ اللہ، الصلاة والسلام علیک یا سید المرسلین، الصلاة والسلام علیک یا امام المتقین، الصلاة والسلام علیک یا خاتم النبیین، الصلاة والسلام علیک یا شفیع المذنبین، الصلاة والسلام علیک یا رحمة للعالمین۔ یِم صدا سلام آسہٕ پانے لیچھمٕژ اوراد فتیحس منٛز پننہِ دستِ پاکو سۭتۍ جناب محمد رسول اللہ۔ صدا، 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 صدا۔ اَمہِ پتہٕ دپان امیر کبیر علیہ رحمہ، دپان مےٚ کوٚر حضوٗرن عرض، یا رسول اللہ صلی اللہ علیہ وسلم، لۄکُٹ بچہِ کُس چھُ؟ اللہ اکبر۔ مےٚ ووٚن حضوٗر صلی اللہ علیہ وسلمن، یا رسول اللہ صلی اللہ علیہ وسلم، لۄکُٹ بچہِ کُس حض چھُ یا رسول اللہ صلی اللہ تعالیٰ علیہ وسلم؟ مےٚ کرنٲیتو حض أمۍ سُنٛد تعارُف۔ دپان حضوٗر صلی اللہ تعالیٰ علیہ وسلم ووٚن، اے میانہِ فرزندہ، ژےٚ چھی نا بوٗزمُت میون حدیث پاک، الشیخ فی قومہ کالنبی فی امتہ۔ پننہِ امہِ قومُک سردار، شیخ یُس آسہِ، یُس قومُک زیُٹھ آسہِ، سُہ چھُ برابر آسان اتھ قومس نِش تِتھے پٲٹھۍ تھزر تہٕ بجر تھاوان، یِتھ پٲٹھۍ پننہِ وقتہٕ پننِس قومس نِش تھزر تہٕ بجر چھُ آسان أمِس پیغمبر سُنٛد۔ دوٚپنس، یہِ کُس حض؟ دوٚپنس، یتھ قومس، یتھ بستی منٛز، یتھ گامس تہٕ یتھ علاقس منٛز، یتھ شہرس، یتھ مُلکس منٛز واپس چھُے گژھُن، یہِ چھُ تمے مُلکُک شیخ، أمِس چھِ ونان شیخ نور الدین نورانی رحمت اللہ تعالیٰ علیہ۔ کٔمۍ ووٚنُس؟ حضوٗر صلی اللہ علیہ وسلم۔ دوٚپنس، یہِ چھُے توہہِ یتھ اورادِ منٛز باگ۔ یہِ چھُ شیخ نور الدین نورانی رحمت اللہ تعالیٰ علیہ۔ یہِ چھُے کٔشیٖرِ تِتھے پٲٹھۍ زیُٹھ، یِتھ پٲٹھۍ بہٕ چھُس زیُٹھ پوٗرٕ اُمتس۔ توے کیٛاہ فرموو؟ أمِس ووٚنُکھ علمدارِ مُلکِ کشمیر، یِم تہِ مُلکِ کشمیرس منٛز ولی خداے، یِم تہِ مُلکِ کشمیرس منٛز خدایس زانن وٲلۍ آیہِ، ییٚلہِ قیامتُک دۄہ اعلان کرِ خداے، قرآنس منٛز فرماوان، یوم ندعو کل اناس بامامہم۔ سورہ بنی اسرائیلس منٛز خداے ونان، ییٚلہِ أسۍ قیامتُک دۄہ آلو کرو، ییٖوٕ پننِس پننِس امامس، پننِس پننِس زِٹھِس سۭتۍ۔ تمہِ دۄہ وۄتھن مُلکِ کشمیرٕکۍ یِم آسن، یِمن ییٚلہِ یہِ وننہٕ، ؤلِو پننِس زِٹھِس سۭتۍ۔ مُلکِ کشمیرٕکۍ تمام با ایمان تہٕ با پیٖر نفر آسن علمدارِ مُلکِ کشمیر سٕنٛدِ علمہِ تل قیامتُک دۄہ۔ معنی ییٚمہِ اُمت، ییٚمہِ کشمیرُک زیُٹھ یی قیامتُک دۄہ منتخب کرنہٕ تمام عالمس منٛز علمدارِ مُلکِ کشمیر شیخ نور الدین نورانی علیہ۔ أمِس چھےٚ یہِ سند دِژمٕژ پانے جناب محمد عربی صلی اللہ علیہ وسلم۔ یہِ چھُ تھزر تہٕ بجر یِمن بزرگانِ دیٖنن ہُنٛد، یہِ چھُ تھزر تہٕ بجر یِمن اولیاء کاملینن ہُنٛد۔ زِ یِم چھِ روحٲنی طور اوس شیخ نور الدین نورانی رحمت اللہ تعالیٰ علیہ اوس امہِ ساتن 6 وُہُر۔ کٔژ وُہُر؟ 6 وُہُر۔ 6 وُہُرِ پٮ۪ٹھے اوس یہِ حضور صلی اللہ علیہ وسلم بارگاہ منٛز روحٲنی طور حٲضِر آسان، خدمت کران۔ تہٕ پتہٕ کیٛاہ ووٚن امیر کبیرن؟ أمِس یُتھُے اَتہِ آو علمدارِ مُلکِ کشمیر ہاونہٕ، دپان، ییٚلہِ بہٕ واپس آوُس، یہِ اورادِ فتحیہ ہٮ۪تھ، اتھ منٛز چھےٚ وۄنۍ درود تہٕ سلام تہِ۔ یِہوٚے اورادِ فتحیہ ہٮ۪تھ آوُس بہٕ مُلکِ کشمیر۔ وۄنۍ وٕچھ تہٕ کُس گفٹ چھُے۔ وۄنۍ وٕچھ تہٕ کیٛاہ چھُے مےٚ دیُتمُت، کٔمۍ سٕنٛدِ دستِ پاکو چھُ یہِ پِلنومُت، تہٕ کٔمۍ سٕنٛدِ دستِ پاکو چھُ اتھ منٛز یِم سلام، ذکر و اذکار درج کٔرمٕژ۔ تہٕ بہرحال وۄنۍ یُتھُے بہٕ آوُس، مےٚ ہسا ژھونٛڈ گۄڈٕ مُلکِ کشمیر منٛز مےٚ یِم علمدارِ مُلکِ کشمیر کتہِ۔ مگر تۄہہِ پوٚر اوترے، أمِس گوٚو نہٕ یہِ ژھانٛڈُن سخ، أمِس گوٚو نہٕ یہِ ژھانٛڈُن، أمِس پیوٚو نہٕ کوچہِ پتہٕ کوچہِ، بازرٕ پتہٕ بازرٕ پھیرُن کینٛہہ، بلکہِ تۄہہِ چھُو گۄڈَے بوٗزمُت، أمۍ اوس پنُن پِتُر بوے سید حسین سمنانی علیہ رحمہ یور سوٗزمُت۔ علمدارِ مُلکِ کشمیر اوس دۄہ راتھ تٔمۍ سٕے پنٕنۍ یِم شعر و شٲعری بوزناوان، یُس تۄہہِ اوترٕ تہِ بوٗز۔ یہِ گوٚو سیوٚدُے سید حسین سمنانی یَس نِش، دوٚپنَس، مےٚ کرناو تہٕ دیٖدار علمدارِ مُلکِ کشمیر شیخ نور الدین نورانی سُنٛد۔ سید حسینن دوٚپُس، یہِ کیٛاہ گوٚو سُہ فرزند؟ دَپان امیر کبیرن ہیٚژ أمِس تربیت دِنۍ۔ دیٖہَس نہ کینٛہہ، مگر دوٚپُن، یہِ چھُ وُنہِ لۄکُٹ، یہِ چھُ وُنہِ لۄکُٹ۔ تہٕ سید حسین سمنانی تھوٚوُن ؤنِتھ، وۄنۍ اوس یہِ ترٛیٚیِم چکر۔ یہِ أتھۍ چکرس منٛز دِژ حضرت امیر کبیرن اَسہِ یتھ قومس کیٛاہ اورادِ فتحیہ۔ تہٕ پتہٕ کیٛاہ فرماوان؟ دپان، أتھی کیٛاہ ووٚن حضرت امیر کبیرن أمِس سید حسین سمنانیس؟ دوٚپنس، یہِ چھُ میون فرزند، ییٚمہِ سٕنٛز تربیت کٔرۍزِ دِل و جان سان۔ ییٚمہِ سٕنٛز تربیت کٔرۍزِ دِل و جان سان۔ پتہٕ کیٛاہ ووٚن علمدارِ مُلکِ کشمیرن تہِ أمِس؟ دپان، نُندٕ ریٚش عرض کوٚر شاہِ ہمدانس۔ کوٚر اَسہِ یہِ۔ أسۍ دِوان آلو نبیَس تہٕ أسۍ دَپان، یہِ گوٚو شرک و کفر، یہِ گوٚو بدعت۔ مگر ییٚتہِ تھَس چھُ وَنان علمدارِ مُلکِ کشمیر۔ أمۍ کوٚر نہٕ عرض نبی پاک علیہ الصلوۃ والسلامس کینٛہہ، وہ تو دور کی بات ہے، وہ تو اعلیٰ ہستی ہے۔ أمۍ ووٚن، دوٚپُن، نُن ریش عرض کوٚر شاہِ ہمدانس، جنتس نیٖزِ پانس سۭتی۔ دَپان أمِس شیخ العالمس دوٚپُکھ، ژٕ تے گژھکھ جنتس، ژےٚ کیٛازِ ووٚنُتھ امیر کبیرس سۭتۍ نیٖزٮ۪م؟ اللہ اکبر۔ ژےٚ کیٛازِ ووٚنُتھ امیر؟ دَپان، علمدار چھُ اَتہِ تھَس وَنان، بہٕ تہِ گژھٕ جنتس۔ مگر دَپان چھُ، نُن ریش عرض کوٚر شاہِ ہمدانس، جنتس نیٖزٮ۪م پانس سۭتی۔ بہٕ چھُس یژھان سنگت، ژھوٚرُے جنت چھُنہٕ مےٚ ضوٚرتھ۔ مےٚ چھُنہٕ ژھوٚرُے جنت ضوٚرتھ کینٛہہ، بہٕ بنیووُس جنتی تہٕ بس مےٚ خٲطرٕ چھُ یُتُے کٲفی۔ دَپان، نہ، جنتس منٛز تہِ گژھٕ بہٕ آسُن اہلِ بیتِ رسولن سۭتۍ، تِکیٛازِ اہلِ بیتِ رسولن سۭتۍ آسہِ جنتس منٛز پانے محمد رسول اللہ صلی اللہ علیہ وسلم۔ دَپان، توے کوٚر نُن ریش عرض کوٚر شاہِ ہمدانس، جنتس نیٖزِ پانس سۭتی۔ ییٚتہِ حض کٔرٕو تۄہہِ تربیت، ییٚتہِ ہوو مےٚ وَتھ تۄہہِ، ییٚلہِ بہٕ قیامتُک دۄہ جنتس ییٚلہِ خۄداے نِیَم، مگر قیامتُک دۄہ وَنہٕ بہٕ خۄدایس، مےٚ یِم نہٕ اہلِ بیتن سۭتۍ جنتس، کیٛازِ یِمن اہلِ بیتن سۭتۍ آسہِ تَتہِ پانے جلوٕ فرما محمد عربی صلی اللہ علیہ وسلم۔ از کٔرِن اَسہِ تہِ یِمن اولیاءن ہٕنٛز وساطت، شفاعت کٔرِن نصیٖبس، یِہٕنٛز رفاقت کٔرِن نصیٖبس۔ یا اللہ خۄداے، سٲنۍ دِل کر پُر نوٗر، سٲنۍ لۄکٕٹۍ بٔڑۍ گۄناہ کر معاف۔ یا اللہ خۄداے، سانٮ۪ن عٲبن کر پردٕ پوشی، از مرض دارن مرضن شفا، قرض دارن قرضن ادا۔ یا اللہ خۄداے، منگان چھی، از کرن یہِ جماعت آباد، یہِ گام کرُن آباد۔ یا اللہ خۄداے، اَسہِ دِ رُت وننُک توفیق، رٕتِس پٮ۪ٹھ دِ عمل کرنُک توفیق۔ یا اللہ خۄداے، منگان چھی یہِ دعا منگُن، عاجزی کرٕنۍ، انکسٲری کرٕنۍ، تمام کینٛہہ پننہِ بارگاہ منٛز قبول۔ یا اللہ خۄداے، از کر تمام یِم جماعت کٮ۪ن ارواحن مغفرت۔ یا اللہ خۄداے، یِم درٛامٕتۍ تِہنٛز قبر کر پُر نوٗر، بالخصوص لس کاکنِس روحس تہِ کر مغفرت۔ یا اللہ خۄداے، محمد مقبول خان، أمِس خٲطرٕ تہِ آو سوالِ دعا خٲطرٕ وننہٕ، یا اللہ خۄداے، تٔمِس تہِ کر مغفرت۔ یا اللہ خۄداے، میٲنِس والدِ محترمس تہِ کر مغفرت۔ و جمیع الاولیاء، ارواحِ حاضرین غائبین، یِم تہِ درٛامٕتۍ یتھ ؤریس منٛز، یا اللہ خۄداے، تمامن کر مغفرت۔ یا اللہ خۄدایا، سون بوزُن پرُن تھاو پننہِ بارگاہ منٛز قبول۔ وما